ناظریٖن، سون أزیُک موضوع روزِ ہیڈوُن، مگر حسبِ معموٗل چھُم یاد دہٲنی تۄہہِ کرناوٕنۍ زِ پوسٹ کٔرِو لایک تہٕ شیئر۔ کٔشیٖرِ ہُنٛد ساروٕے کھۄتہٕ بوٚڑ ہسٹاریکل سرکٲرۍ ہسپتال چھُ SMHS ہسپتال، مگر امیُک یہِ ناو چھُنہٕ عوامس منٛز کِہیٖنۍ تہِ مقبوٗل۔ لُکھ چھِ اتھ ہیڈوُن ونان۔ اتھ کیازِ چھِ ہیڈوُن ونان؟ سٲنۍ نٔو پُے چھِ یہِ سوال زِٹھٮ۪ن تِتھے پٲٹھۍ کران، یِتھ پٲٹھۍ لۄکچارس منٛز بہٕ تہِ پرژھان اوسُس۔ کانٛہہ اوس جواب دِوان زِ ہیڈو چھُ اکھ انگریز ڈاکٹر اوسمُت، ییٚمۍ یہِ ہسپتال بنوو۔ مگر یہِ چھَنہٕ حقیٖقت، بلکہِ چھُ CM ہیڈو اکھ فرہنگی صنعت کار اوسمُت، یُس آسٹریا ہُک بسکیٖن اوس۔ أمۍ اوس تمہِ وقتہٕ کِس شہر کِس اتھ سرحدس پٮ۪ٹھ واریاہ سٹیٹ لینڈ رٔٹمٕژ تہٕ اتھ پٮ۪ٹھ قٲلیٖن بٲفی ہُنٛد اکھ بوٚڑ کارخانہٕ قٲیِم کوٚرمُت۔ اکھتُے ٲسۍ اتہِ نِشاط تہٕ شالمٲرس سۭتۍ مُقابلہٕ کروٕنۍ باغ تہِ تٔمۍ لاگنٲومٕتۍ۔ ہیڈو صٲبنِس أتھۍ علاقس منٛز آو سٹیٹ ہاسپٹل بناونہٕ، یتھ سنگِ بُنیاد ہندوستانٕکۍ وایسراے لارڈ لِنلِتھگو ہن ترٲو 1940 منٛز۔ یہِ ہسپتال گوٚو نومبر 1945 منٛز تیار تہٕ اتھ کوٚر بیٚیہِ وایسراے لارڈ ویولن رسمِ افتتاح۔ جموں کشمیرُک گۄڈٕنیُک وٲحد گورنمنٹ میڈیکل کالج تہِ آو اتہِ 1968 منٛز بخشی صٲبنیو کوٗششو سۭتۍ کھولنہٕ۔ تہٕ امہِ پتہٕ 10 وٕہٕرۍ کھوٗلُکھ دوٚیِم GMC 1972 منٛز جوٚمہِ۔ وۄنۍ چھُ حال حالٕے سپر سپیشلٹی ہاسپٹل أتھۍ علاقس منٛز شیٖریٖن باغہٕ کھولنہٕ آمُت۔ اتہِ چھُ سۄنر کۄلہِ پٮ۪ٹھ موٗجوٗد کٔدلس تہِ ہیڈوُن کٔدل ناو پیوٚمُت۔